دل میں رہے۔ یُس سمجھن آو، بوزن آو، رِگارڈ أمِس اوس۔ ایسا ایک ٹیچر میں دیکھوں گی۔ یُس موشی دَیان اوس، سُہ اوس غلام حسن پیٖر۔ اہن حظ۔ تٔمِس ٲس موشی، تٔمِس اوس وَنان، یہِ حظ یِم، یہِ حظ شیٖنہٕ دیوُن مول اوس نہ حظ، دیو صٲب۔ یِم سی او پَران، سی او کۄپوارا۔ تِم ٲسۍ وَنان، سُہ اوس نہ جوکر، تۄہہِ چھَنہٕ شاید پَتہ۔ سُہ اوس جوکر سخت۔ مےٚ حظ موشی دَیان۔ یہِ حظ دیو صٲب اوس سخت دَیان۔ یہِ حظ پانہٕ جوکر۔ سُہ اوس تٔمِس وَنان پنٛنِس یَتھ منٛز، لیکن اسے پیار کرتے تھے۔ بہت پیار کرتے تھے۔ وہی اسے کہتے تھے۔ اور آپ کو معلوم ہے میں نے اسے کیا ریوارڈ دیا تھا ٹیچرس کو۔ یِم زَن یہِ حظ، یِم ٹیٖچر ٲسۍ نا، یِم محبت کرن وٲلۍ ٹیٖچر ٲسۍ، ٹیٖچر بنن وٲلۍ ٹیٖچر ٲسۍ۔ یعنی بہٕ ٲسٕس وَنان، یِمَن گوٚژھ نہٕ رِشوت پیوٚن کَرُن کینٛہہ۔ ایسے بہت سارے لوگ تھے ہمارے۔ تو دھیرے دھیرے کٔرۍ مےٚ تِم اِکنامِکلی ساوُنٛڈ، کٔرۍ مےٚ تِم۔ تِم گٔے، اَسہِ ٲسۍ واریاہ ٹیٖچر ٲسۍ، یِم موشی دَیان اوس۔ أمِس ٲسۍ یہِ حظ غلام حسن ٲسۍ، أمِس ٲسۍ سَتھ کورِ۔ واریاہ، واریاہَن آسہٕ سَتھ کورِ، یِتھَے پٲٹھۍ آسہٕ واریاہ۔ نَو کورِ، سَتھ کورِ، بَچہِ وغیرہ۔ یِم حظ تُلۍ اَسہِ تہٕ یِمَن کوٚر مےٚ فاینانشَل سپوٹ کوٚر مےٚ یِمَن۔ کٲنٛسہِ ہُنٛد بَچہِ لاگُن، کٲنٛسہِ پھلٲنۍ کینٛہہ ایڈ کَرُن، کٲنٛسہِ کینٛہہ کَرُن، تاکہِ تِم روزَن پانَے ریٖزنیبٕلی ساوُنٛڈ، تِم کَرَن نہٕ غلط ولط کِہیٖنۍ، تِمَن روزِ نہٕ غلط وَتھ کَرنَس طریٖقہٕ کینٛہہ۔ مثلاً، أمِس زَن ٲسۍ سَتھ کورِ یا بیٚیَن واریاہَن آسہِ۔ تو میں نے کسی کی لڑکی کو لگایا، کسی کی بیٹی کو لگایا، کسی کے بچے کو کہیں ایڈجسٹ کیا۔ ایڈجسٹ کر دیا۔ تو دھیرے دھیرے، مگر اَسہِ نِش اوس لِسٹ یِمَن ہُنٛد، یِمَن سٔروِس چھِ ضوٚرَتھ۔ یِم غریٖب چھِ، پَسمانٛد چھِ، کٲنٛسہِ چھِ موج بٮ۪مار پیٚمٕژ وغیرہ۔ یِمَن ہسا کَرٕ بہٕ تیُتھ ہیٚلٕپ کہِ یِمَن پیٚیہِ نہٕ یہِ ضوٚرَتھ تھَپھ تھَپھ کَرنٕچ کینٛہہ، یِمَن گژھِ سپوٹ گژھُن، تاکہِ یِم روزَن آرام سان، بیٚیہِ پَرَن یِم اطمینان سان۔ سُہ تہِ حظ گژھِ یِمَن روزُن، تاکہِ یِم روزَن پَتہٕ ایجوکیشنَس سۭتۍ زیادٕ وابستہٕ۔ مثلاً، ییٚتہِ ٲس یہِ حظ، تِمَن بَچَن اوس، تِمَن اُستادَن اوس ہیٚلٕپ۔ ایٹ لیٖسٹ، کۭتیاہ ہیٚلٕپ آسہِ اَسہِ کوٚرمُت اعجاز؟ اعجاز صٲب، کیٛاہ چھُ اَتہِ وَنُن؟ ییٚلہِ أسۍ کۄپوارِ کَتٮ۪ن کَرے اَسہِ، اَسہِ بَچے، یہِ چھےٚ موشی دَیان ہیوٗ بیٚیہِ یِمَن أسۍ۔ دُنیا اَکھ حظ اوس تَتہِ، کَم لٔگۍ تُہٕنٛدِ اَتھٕ تَتہِ، کَم کُلۍ لٔگۍ تَتہِ، کَم گَرٕ گٔے آباد تَتہِ۔ معلوم نہیں ہم نے کیسے، اللہ نے کیسے ہیلپ کی۔ بہن جی، ادبی مرکز کمرازس سۭتۍ کر گوٚو تُہۍ وابستہٕ؟ تیٖژٕے یٲژ چھَنہٕ مےٚ پَتہ کینٛہہ۔ شاید گٔے 3 منٛز شاید۔ 3 منٛز، 3۔ 3، 2003۔ 2003۔ یِم ٲسۍ دۄہَے تَتھ سۭتۍ وابستہٕ تہٕ وٕنہِ ٲس نہٕ مگر بَنیمٕژ یہِ کِہیٖنۍ۔ 2007 منٛز چھُ تۄہہِ شرفِ کمراز میوٗلمُت۔ خلعتِ حٲجنی چھُ تۄہہِ میوٗلمُت۔ بِلکُل، آ۔ خلعتِ حٲجنی تہِ۔ اہن حظ، آ۔ تہٕ بیٚیہِ اوسُس بہٕ وٕچھان اَپارِ جموں کشمیر یتیٖم ٹرسٹُک تہِ چھُ تۄہہِ اکھ ایوارڈ۔ یتیٖم ٹرسٹس اوس یتیٖمنٕے واتان زیادٕ پہن کوٚر یِمن۔ سُہ اوس میلٲنی۔ سُہ اوس یِہُنٛد خاص مِشن۔ سُہ اوس دراصل مۄنٛڈن مسکیٖنن یُس زن سُہ اوس لۄکچار پٮ۪ٹھ میون مِشنٕے۔ یُس یہِ بِلڈِنٛگ چھےٚ حظ یہِ، اہن حظ۔ یہِ چھِ اَسہِ یتیٖم خانٕچ یہِ بِلڈِنٛگ۔ آ۔ تہٕ یہِ ٲس مےٚ بنٲومٕژ تِہنٛدِ خٲطرٕ۔ یہِ چھِ اَسہِ، یتیٖم شُرٮ۪ن ہٕنٛدِ خٲطرٕ۔ یہِ چھِ تِہنٛدِ خٲطرٕ۔ أمۍ چھِ واریاہ یہِ حظ فیض کٔرۍ وٕچھمٕتۍ۔ نمبر اکھ چھِ۔ اَصٕل۔ حظ کَتھ واریاہ۔ ٹھیٖک۔ تہٕ سُہ اوس، یہِ چھُ تَمہِ خٲطرٕ۔ ایٚکچُؤلی اوس سُہ گۄڈٕنیُک مِشن میون۔ گۄڈٕنیُک مِشن اوس اَسہِ بٕلایِنٛڈ ہوم سوپور۔ Blind home. Blind home Sopore. 70یَس منٛز تقریٖباً۔ آ۔ مجلس کِس بینرس۔ مجلس۔ مجلس کِس بیٚیہِ مجلس، بیٚیہِ مجلس۔ مجلس نثار۔ مجلس نثار چھِ تَمی وقتٕچ۔ تیٖتیٛاہ ؤری گٔے اَتھ۔ 1970سٕے منٛز چھُوا تۄہہِ مجلس نثار بنومُت؟ آ، 19۔ تَمہِ پَتہٕ یہِ حظ گٔے 73۔ 73۔ 73۔ تَمہِ پَتہٕ گٔے ہَنہِ ہَنہِ، سُہ چلیو تقریٖباً بوٗز حظ 10-12 ؤرِیَن چلیو سُہ، یہاں تک کہ تَمہِ دۄہ ٲسۍ میٖر قاسم صٲب، تِم تہِ آیہِ سوپور۔ سوپور اوس یہِ حظ، یُس سوپور چھُ اَکھ، سُہ چھُ آز بِلڈِنٛگ دٔز، سُہ ٲس پرٛٲنۍ اولڈ ایج بِلڈِنٛگ۔ یہِ حظ ییٚمِس چھِ۔ 93 منٛز۔ ہاں؟ ییٚلہِ نار لَجیو، کٔدٕل اوس ییٚلہِ نار لَجیو۔ نہ، نہ۔ سُہ کَر دوٚد؟ جامع قدیٖم۔ جامع قدیٖم۔ جامع قدیٖم لَجے گۄڈٕنِچ 90 منٛز یہِ۔ تَتہِ اوس نہ یہِ نار۔ نار، گۄڈٕنیُک نار۔ سُہ دٔز تٔتھۍ منٛز۔ دٔز تَتھ منٛز اَکھ بِلڈِنٛگ مۄکلیو۔ پَتہٕ یہِ حظ یہِ۔ بیٚیہِ کٔرۍ نہ تِم بٕلایِنٛڈ یِم تَمہِ ساتہٕ تَتہِ ٲسۍ، یِمو کٔرۍ تِم ایڈجسٹ، أڑۍ ترٛٲیِن HMT چھِنہ؟ بِلڈِنٛگ مۄکلے نہ، بِلڈِنٛگ دٔز حظ سارے۔ سُہ بِلڈِنٛگ دٔز، اَسہِ دٔز بیٛاکھ۔ اَسہِ دٔز بِلڈِنٛگ، أسۍ ٲسۍ تِہٕنٛز کُرسی آسان وُنہِ تہِ کُنہِ جایہِ موٗجوٗد۔ یِم سٲنۍ بٕلایِنٛڈ بَچہِ ٲسۍ نا کُرسی بَناوان۔ پَتہٕ دِژیٛاکھ تِمَن کَسٕب، بٔنیان، یِم نا کُرسی بَناونٕکۍ، ٹیبلہٕ بَناونٕکۍ۔ بیٚیہِ کُرسی ٹیبٕل ٲسۍ بَناوان، بیٚیہِ یہِ حظ، بیٚیہِ ٲسۍ ٹیبٕل بَناوان، بیٚیہِ شمع ہیٚچھان۔ پَتہٕ گٔے سۄ یہِ حظ، یُتھُے تِم بَچہِ آب گٔے، بِلڈِنٛگ گٔے نہ ضایع، تِم بَچہِ گٔے دربدر، پَتہٕ سوٗز اَسہِ تِم سرینگر۔ یہِ چوٗنٛکہِ جاے روٗز نہٕ ییٚتہِ کانٛہہ، یِمَن گژھِ سٕپیشَل آسٕنۍ جاے، کھَسُن وَسُن۔ تہٕ لہذا سوٗز اَسہِ پَتہٕ سرینگر، تِم بَچہِ کٔرۍ سرینگر۔ تۄہہِ چھا پَتہ، تِمو منٛز کوٚر دۄیو بَچو یہِ حظ یہِ سٕپیشَل ایوارڈ حٲصِل from Prime Minister of India۔ یِمو دۄیو بٕلایِنٛڈ بَچو رٔٹۍ زٕ ایوارڈ۔ تِم چھِ ییٚتی، اَکھ چھِ سوپور گوٚمُت۔ آ، پَتہٕ نیوٗ یِمو ایوارڈ تہِ۔ نیوٗکھ۔